وۄنۍ گوٚو واریاہ، لذت پرستی گٔے واریاہ، شہوت پرستی گٔے واریاہ، بُرٲیی گٔے وٕنۍ واریاہ۔ وٲنٛس مۄکلے وٕنۍ، 30 ؤری مۄکلے، نٮ۪صفہٕ مۄکلیو۔ وٕنۍ محبت کرنٕچ چھِ ضروٗرت، انتشار، لڑٲے، جھگڑٕ، فساد، یِمو نِش چھُ دوٗر روزنٕچ ضروٗرت۔ رۄب فرماوان، "إلا الذين آمنوا"، اَمہِ ایمان ذٔریعہٕ کرِ سانٮ۪ن دِلن منٛز رۄب سٕنٛز معرفت پانے رۄب دٲخل۔ ییٚلہِ کیٛاہ آسہِ سانٮ۪ن دِلن منٛز؟ ایمان۔ اَمہِ ایمان کہِ ذٔریعہٕ گژھِ اَسہِ رۄب سُنٛد محبت۔ اَمہِ ایمان کہِ ذٔریعہٕ گژھِ سانہِ ذِکرِ منٛز اطمینان پٲدٕ۔ اَمہِ ایمان کہِ ذٔریعہٕ منٛز گژھن سٲنۍ مومِن انسان جنتس اندر دٲخل۔ ایمان کہِ ذٔریعہٕ دی جنت حضرت رب کائنات۔ اللہ تعالیٰ کٔرِن یتھ سٲرسٕے مجمس جنت عطا۔ یُس ایمان وول آسہِ، تٔمِس سۭتۍ ٲسۍزیو محبت کران۔ کیازِ؟ ایمان وٲلِس سۭتۍ چھُ محبت کران حضرت اللہ جل شانہ۔ وۄنۍ وٕچھو ایمان کیٛاہ اوس۔ ایمان اوس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوتان یتھ جایہِ ییٚمہِ ساتن سٲنۍ محترم و مکرم یوسف صٲب ٲسۍ تۄہہِ شُکرٕ کِس موضوعس پٮ۪ٹھ بوزناوان، بہٕ اوسُس موبایلس پٮ۪ٹھ پران کہِ ایمان کوٗتاہ اوس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ کال ووت، واریاہ دۄہ گٔے، گرس منٛز ژاو نہٕ کھٮ۪ن کینٛہہ، الا الاسودان۔ اسودان گٔے زٕ کرٛہِنۍ چیٖز۔ زٕ کرٛہِنۍ چیٖز ٲسۍ گرس منٛز ٹوٹل، بیٚیہِ اوس نہٕ کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ اما کٔمِس؟ یہِ چھُ سُہ رحمت للعالمین پیغمبر علیہ الصلوۃ والسلام۔ رۄبس اگر ونہِ ہا، "رۄبا، مےٚ سوز نعمژے نعمژٕ"، رۄب کرِ ہا نہٕ انکار کینٛہہ۔ پیغمبر رحمت سُنٛد گرٕ علیہ الصلوۃ والسلام، خٲلی زٕ کرٛہِنۍ چیٖز۔ زٕ کرٛہِنۍ چیٖز چھِ مُراد اتُتھ اکھ آب تہٕ بیٚیہِ کھٔزٕر۔ یُتُے اوس آسان گرِ کھٮ۪ن۔ کۭتی لٹٮ۪ن گٔے حضرت عائشہ ژونٛگ زالنہِ، مگر ژٲنٛگِس نہٕ تیٖل کینٛہہ۔ ایمان ہیٚچھ، الا الذین آمنوا۔ اگر اسہِ کامیابی ضروٗرت چھِ، اگر اسہِ نۄقصان منٛز نٮ۪بر نیرُن چھُ، اگر اسہِ حرمان منٛز نٮ۪بر نیرُن چھُ، اسہِ چھُ ضروٗرت ییٚمہِ چیٖزٕچ، اسہِ چھُ ضروٗرت ییٚمہِ چیٖزٕچ کہِ اسہِ چھُ پننِس دِلس اندر ایمان کرُن دٲخل۔ اسہِ چھُ ایمان کرُن دٲخل۔ اور یِہوٚے ایمان اوس برگزیدٕ صحابی، ییٚمِس لقب دِنہٕ آو حضرت امیر المؤمنین، ونان چھِس عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ کٔژن ؤرین کٔر أمۍ خلافت حض؟ کٔژن حض؟ تُہۍ چھِو نا بوزان؟ 10 ؤرین کٔرٕن خلافت۔ 10 ؤرین یُس بڑٮ۪ن بڑٮ۪ن مُلکن خلیفہٕ روزِ، بڑٮ۪ن بڑٮ۪ن مُلکن یُس خلیفہٕ روزِ، ییٚتہِ چھُ آسان منٛزٕ کانٛہہ معموٗلی افسر، سُہ چھُنہٕ یِم تٔمِس پانس انڈر چھِنہ آسان، سُہ چھُنہٕ تِمن سۭتۍ أچھی تُلان، سُہ چھُنہٕ تِمن سۭتۍ کتھ کرُن یژھان۔ مگر تُہۍ وٕچھِو فاروق اعظم سُنٛد ایمان تہٕ تٔمۍ سُنٛد کردار کیٛاہ اوس۔ پننِسٕے احاطس منٛز، پننِسٕے خلافتس منٛز درٛاے اکہِ ساتہٕ۔ اتہِ وٕچھ فاروق اعظمو اکھ بُڈٕ موج، یِہوٚے وٕچھُکھ شکایت کران۔ تۄہہِ چھا پتہ کیٛاہ ٲس بُڈٕ موج ونان؟ بُڈٕ موج ٲس ونان، "اشکو عمر الی اللہ"، بہٕ کرٕ حضرت عمر سٕنٛز شکایت حضرت اللہ جل شانہ۔ اشکو عمر الی اللہ۔ یُتھُے فاروق اعظمن کنن گوٚو رضی اللہ تعالیٰ عنہ، بُڈٕ موج کران میٲنۍ شکایت رۄبس نِش، وجہ کیٛاہ؟ فاروق اعظم ژاو أمِس بُڈٕ ماجہِ نِش، دوٚپنس، "موجی، دلیل کیٛاہ؟ دلیل کیٛاہ؟ ژٕ کیٛازِ کرکھ فاروق اعظم سٕنٛز شکایت رۄبِ کائناتس نِش؟ تٔمِس ہے ییٖژاہ کامہِ چھِ، یوٗتاہ بوٚڑ خلیفہٕ چھُ، یوٗتاہ آوریار چھُس، ہر جایہِ کتہِ ہیٚکہِ وٲتِتھ؟" تۄہہِ چھا پتہ بُڈٕ ماجہِ کیٛاہ دیُت جواب؟ فرمووُن، "ایلی امرنا، ایلی امرنا وہو یغفل عنا؟" کیٛاہ سُہ آسیا سون خلیفہٕ، پتہٕ آسہِ اسہِ نِش غٲفِل؟ یہِ چھُ گرٕ کِس خاندارس ژینہٕ وٕنۍ۔ کیٛاہ گرس آسیا گرس خاندار بنوومُت رۄبن، پتہٕ آسہِ گرِکٮ۪ن بٲژن نِش غٲفِل؟ کیٛاہ مول آسیا سرپرست بنوومُت رۄبن، پتہٕ آسہِ پننِس نیٚچوِس نِش غٲفِل؟ کیٛاہ موج آسیا سرپرست بنٲومٕژ رۄبن، پتہٕ آسہِ پننہِ بچی نِش غٲفِل؟ دوٚپنس، "ایلی امرنا وہو یغفل عنا؟" فاروق اعظم چھُ بوزان، مگر بُڈٕ ماجہِ چھَنہٕ پَے، بہٕ ییٚمہِ سۭتۍ کَتھ کران چھُس، یِہوے چھُ امیر المؤمنین رضی اللہ عنہ۔ فاروق اعظمن دیُت جواب رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، دٔلیٖل کیٛاہ؟ دوٚپنَس، مےٚ چھُنہٕ کھٮ۪نہٕ خٲطرٕ بالکل کِہیٖنۍ، مےٚ چھُنہٕ چٮ۪نہٕ خٲطرٕ بالکل کِہیٖنۍ۔ سُہ اگر سون زیُٹھ بنیٛاو، سُہ کیٛازِ چھُنہٕ اَسہِ تام واتان؟ سُہ کیٛازِ چھُنہٕ اَسہِ تام واتان؟ تُہۍ چھِو وٕنکیٚنَس وٕچھان، تُہۍ چھِو أکِس نظمَس سۭتۍ وابستہٕ۔ نظمَس چھُ أمیٖر، نظمَس چھُ قٲیِد۔ تِکیٛازِ تۄہہِ آسِوٕ اکثر بوٗزمُت دَپان کٲشِر پٲٹھۍ، یَتھ بانَس سٲری وَسان، تَتھ چھَنہٕ برکت گژھان۔ یَتھ جماعتَس چھُ قٲیِد اَکھ، صدر جمعیت اہل حدیث جموں و کشمیر، سُہ چھُ قریہ قریہ، بستی بستی واتنٕچ کوٗشِش کران، تاکہِ عوامٕکۍ حالات بوزہو، قرآن و سنت کہِ اعتبار کڑہوکھ حل۔ تِکیٛازِ سٲنۍ مسٲیِل چھِ بس یِمے دیٖنی مسٲیِل۔ فاروق اعظمن دیُتنس جواب، دوٚپنس، وجہ؟ دوٚپنس، سُہ نے چھُنہٕ واتٲنی۔ مےٚ چھُنہٕ کھٮ۪ن شامس بالکل کِہیٖنۍ، مےٚ چھُنہٕ چٮ۪نہٕ خٲطرٕ کینٛہہ، مےٚ نہٕ بچن کینٛہہ۔ وہ ہمارا خلیفہ بن بیٹھا ہے۔ فاروق اعظم چھُس دِوان جواب، دوٚپنس، پرواے چھُنہٕ۔ فاروق اعظم چھُ مدینہ واتان۔ مدینس منٛز چھُ یہِ پننِس خزٲنچیَس ونان، دپان چھُس، ٲٹۍ بۄہرِ تُل مےٚ اتھٕ، کٲشِر پٲٹھۍ۔ خزٲنچیَس چھُ ونان کُس؟ کُس حظ؟ یہِ ما چھُ معموٗلی ہستی، یہِ چھُ خلیفہ دوم، ییٚمۍ سٕنٛدِس اتھس پٮ۪ٹھ واریاہ فتوحات گٔے۔ دوٚپنس، مےٚ تُل ٲٹۍ بۄہرِ اتھٕ۔ خزٲنچی چھُ کھوژان۔ دوٚپنس، ہے امیر المومنین، ہے بہٕ حظ تُلہٕ پانے، یِتھ پٲٹھۍ کٲشِر پٲٹھۍ چھِ أسۍ ونان زِٹھِس، نہ حظ مہ حظ کر ژٕ، بہٕ کرٕ پانے، بہٕ کرٕ یہِ پانے۔ فاروق اعظم چھُ دِوان جواب رضی اللہ تعالیٰ عنہ، فرماوان چھُ، احمل علی الدقیق۔ ٲٹۍ بۄہر تُل مےٚ اتھٕ، ٲٹۍ بۄہر تُل مےٚ اتھٕ۔ فاروق اعظم سُنٛد ایمان وُچھ۔ دوٚپنس، بہٕ حظ تُلہٕ پانے۔ دوٚپنس، قیامت کہِ دۄہ تُلکھا میٲنۍ خطا؟ قیامت کہِ دۄہ تُلکھا میٲنۍ خطا؟ فکر کمِچ؟ فکر ٲس بس ایمانٕچ۔ ٲٹۍ بۄہر چھُ پانے واتناوان فاروق اعظم رضی اللہ تعالیٰ عنہ أمِس بٔڑ ماجہِ نِش۔ مگر بٔڑ ماجہِ ووٚنُن سۭتۍ، دوٚپنس، پگاہ ییٖزِ دربارس منٛز، تتہِ ؤنۍزِ امیر المومنین فاروق اعظمس پانے، ژٕ ییٖزِ پگاہ دربارس منٛز۔ یُتھُے یہِ ٲٹۍ بۄہر رٔٹِتھ پگاہ گاش پھلان چھُ، بٔڑ موج چھِ واتان امیر المومنین فاروق اعظم سٕنٛدِس دربارس منٛز۔ اتہِ چھُ عثمان غنی رضی اللہ تعالیٰ عنہ۔ اتہِ چھُ عثمان غنی تہِ رضی اللہ تعالیٰ عنہ۔ بٔڑ موج یُتھُے اندر ژایہِ، أمۍ کوٚر السلام علیکم ورحمۃ اللہ۔ یہِ چھُ عثمان غنیَس وٕچھان رضی اللہ تعالیٰ عنہ۔ یہِ چھُ آسان راتھ کِس شخصس ونان، یا امیر المومنین رضی اللہ تعالیٰ عنہ۔ بٔڑ موج چھُ دپان، یہ راتھ مےٚ نِش اوس عثمان غنی، کیٛازِ ونان أمِس امیر المومنین؟ یُتھُے بٔڑ ماجہِ وُچھ، یُتھُے بٔڑ ماجہِ وُچھ، تۄہہِ چھا پتہ ماجہِ کیٛاہ دیُت جواب؟ موج چھِ دِوان جواب، واللہ، ییٚلہِ نہٕ ماجہِ پَیی ٲس کہِ یہِ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ، ٲٹۍ بۄہرِ واتنٲیِتھ ییٚلہِ أمۍ بٔڑ ماجہِ ووٚن فاروق اعظمس، ییٖتِس کالس چھَس نہٕ پَے، دوٚپنس، واللہ انک لأحق بالخلافة من عمر۔ اللہ تعالیٰ سُنٛد قسم، عمر سٕنٛدِ کھۄتہٕ شوٗبکھ ژٕے خلیفہٕ۔ ییٚلہِ نہٕ أمِس پَیی ٲس یہِ کُس چھُ۔ ییٚلہِ ٲٹۍ بۄہرِ گرٕ واتنٲونس، دوٚپنس، حضرت عمر سٕنٛدِ کھۄتہٕ شوٗبکھ ژٕے خلیفہٕ۔ یُتھُے پگاہ بٔڑ موج اندر ژایہِ، اتہِ وُچھُن یِہوے امیر المومنین حضرت فاروق اعظم رضی اللہ۔ دوٚپنس، علی العین والراس، علی العین والراس، ایمانٕچ کٔرِو فکر، الا الذین آمنوا۔ رۄب فرماوان، ایمانٕچ چھِ اَسہِ ضروٗرت، ایمانٕچ چھِ اَسہِ ضروٗرت، ایمان بساوو پننٮ۪ن دِلن منٛز۔ وۄنۍ گوٚو واریاہ، لذت پرستی گٔے واریاہ، شہوت پرستی گٔے واریاہ، بُرٲیی گٔے وۄنۍ واریاہ، وٲنٛس مۄکلے وۄنۍ، 30 ؤری مۄکلے، نٮ۪صفہٕ مۄکلیو۔ 30 ؤری مۄکلے، نٮ۪صفہٕ مۄکلیو۔ واللہ، ییٚلہِ انسان شامس چھُنہ بسترس منٛز وسان وضوٗ کٔرِتھ، بسترس منٛز وسنہٕ وِزٮ۪ن چھُ انسانس یی تران فکرِ، صُبحٲے وۄتھا بہٕ فجرس تہِ کِنہٕ نہ؟ اگر بہٕ صُبحٲے فجرس ووٚتھُس نہٕ، مےٚ کوٗتاہ ایمان چھُ کمزور، میانہِ عملہٕ کۭژاہ چھِ کمزور، بہٕ نے قبرِ منٛز چھُس پاس گژھنس لایق، بہٕ کپٲرۍ گژھٕ برونٛٹھ کُن پاس؟ احتسابٕچ چھُ ضروٗرت، احتسابٕچ چھُ ضروٗرت، فکر کرنٕچ چھُ ضروٗرت، نوافل پرنٕچ چھُ ضروٗرت، فرائضن چھِ رٲچھ کرنٕچ ضروٗرت، زکوٰۃ ادا کرنٕچ چھُ ضروٗرت، پانہٕ ؤنۍ محبت کرنٕچ چھُ ضروٗرت، انتشار، لڑٲے، جھگڑٕ، فساد، یِمو نِش چھُ دوٗر روزنٕچ ضروٗرت۔ تُہۍ وٕچھِو، اَسہِ دِیا ایمان حضرت اللہ جل شانہ۔